لا خير في من لا يستحي من الناس فرماتے ہیں اس انسان اس مشن کو ہن تی خیر جس نے لوکاں نشا سایا کر کا انسان جو باجے بالخصوص لوکڑ بچے یا جوان سمجھا نہ کا چھ لوکاں چار ہو ایمیشن پتا اس ہم کیا چھ سی وانا یا مطلب باجے چھ سوچ آنے وانا حکوز گو یکوز گو یشن اسلامی طریقے کار کے اس گس ادبار اس میں پتا آسن یم اسے برونٹ اس تم سانی کھت ادبار اس میں واریا برونٹ مشه اکثر دا یہ مثال دس مس باز جوانن من یاد تاس برونٹ ہوس ات کشیر مس اگر کان نو پالو لاگیا ات مس کیا گنا ہوس کی نو پالو لا پتہ دی کنس بزرگ اس وچھا یہ بہران تم برونٹ کی نیرن اس نئی اس پالو اس لاگنس مس کیا گسا پتہ اگر زچ اس وچھا بزرگ اس وچھا یو سمجن یوان چھس بہ پنے لپچار اس دی کات ونا ہن تیو زاد زور ہت وری شنات گم یہ سمجھن یوان کہ یہ امس ہاوان چال یت ونان یہ حیاس خلاف امس بزرگس بروٹ کر السلام علیکم ورحمۃ اللہ وبرکاتہ نحمده ونصلی ونسلم علی رسول الکریم وبعد اللہ تعالیٰ سکن شبی شمار حمد و ثنا بے درود و سلام محمد الرسول اللہ صلی اللہ علیہ وسلم پہ امہ پہ ربس کن بطور خاص یت نعمتس پہ حمد و ثنا کہ تم دیت اس اخلاق حسنہ کس یت عظیم درس ست وابستگی ہند توفیق یم زن امی مجلس ہند بے ام سلسلے روح روان اللہ تعالیٰ کرن تمن اجر عظیم بے ثواب جزیل عطا بدین اللہ تعالیٰ سنس یت سمنس اندر اخلاص بے استقامت بچس بے اک لٹ معذرت خواہ کہ اس پیو یمہ سلسلہ کو زن ہفتہ وار دہ چھ سہ پیو تبدیل کرن یم سہ تائم مز بازن آس مشقت گسان مگر ساری کوشش یہ کہ یہ سلسلہ گوس ٹھیک پاٹھ جاری روزو یت مز گس زیادہ وقف گسن آز گس تو گھر پتہ آسن کہ یل اسی برسوار پہ تھو تم سات یہ تخمین کہ ات مز گسن ساروی کھوتہ کم چھٹی پتہ باسو کہ تم دہ گسان مشکلات پتہ نیو بٹوار پہ یمی غرض خاطر کہ ات مز گس روزن تسلسل مگر وہ باسے بی برس بٹوار مز مشکلات وہ پیو واپس انن برسوار پہ یمی غرض خاطر کہ یم زیادہ مصروفیات بٹوار دہ تم گھن برسوار دہ یا درسس مز حائل یت پہ تر تھی سوری فکر اس زن یہ تھی اور یور خلل وچان یہ تبدیلی وچان صرف یمہ غرض خاطر کہ مطلب زیادہ کھت زیادہ مجلسن مز گھ گھن سون ملاقات تو بیس گھس یت مز خلل گھن تو دعا کرو ربس کن اتن چونکہ تم سند فضل ورائے مشیت ورائے کان تہ چیز ناممکن تو اللہ تعالیٰ نوازن پنہ فضل و کرم ست زن یہ سلسلہ روز جاری تو اس کرو ام سن استفادہ اخلاق حسن ہز عظمت آئی پتم مجلسن مز عرض کر ام پتہ آو زن اکس مسلمان سند زن ظاہر اخلاق یم زن تم سندس خد و خالس ستن تعلق تھوان تو تم متعلق تہ آو دون مجلسن مز مختصر پہ عرض کر اکس مز آو مسلمان مرد سند کیا ظاہری اخلاق گھن آسن یا تم سند خد و خال کیا گھس آسن تمیک اجمالی بیان آو کر تو دم مجلس مز آو کہ مسلمان خاتون ہند ظاہر خد و خال اوصاف کیا گھن آسن تو تم متعلق سپود پتم سنس ملاقات اندر تذکر ازک پہ کرو انشاء اللہ یمن زن عام لوک تہ زانان تو سمجھان کہ یم رت اخلاق یم حقیقی مانن مز رت اخلاق تو کرو اس براہ راست سلسلہ وار تم اخلاقن پہ کات مگر یہ برابر سوئی یت ونان سمندر کو کوزے میں برنا تکیاز بہ دم تھی اخ مثال یت مز یہ خلق سہ گو صبر صبرس متعلق میں یاد مجید باغس مز رود درسی سلسلہ خطبن ہند سلسلہ یت مز شین رتن کور شاید صبرک تذکر اس لیے اگر کان تہ ٹاپک تلو یت پہ دپو ات کرو تفصیلی طور تمیک بیان تک لگہ وری یا شے رت یل اس ہفتہ وار درسن ہز کت کرو
مگر یُس زن تمہِ اندازٕ پکُن سُہ چھُ ناممکن یتھ سلسلس منٛز. یہِ چھِ اکھ یاد دہٲنی اکھ اسہِ سارنٕے اخلاقہِ حسنہ کِس بارس منٛز. باقٕے یہِ چھُنہٕ کہِ أسۍ کرو علمُک احاطہٕ یا یِم زن قرآن و سنتٕکۍ اتھ بارس منٛز بیانات چھِ، یِم زن اسلافن تہٕ علماہن ہٕنٛدۍ تشریحات چھِ، تِمن ہُنٛد کیاہ سپدِ کانٛہہ احاطہٕ، سُہ تَرِ تۄہہِ سارنٕے فِکرِ. أڑِس گنٛٹس منٛز چھُ سُہ انتہٲیی زیادٕ ناممکن. وۄنۍ چھُ صرف یہِ چیٖز کہِ امہِ سۭتۍ گژھن اسہِ ترٛےٚ پویِنٛٹٕس حل یُس زن یتھ مجلِس منٛز أسۍ بیٚہمو. گۄڈٕ نمبر اکھ، اسہِ پے یاد کہِ رٕتٮ۪ن اخلاقن منٛز چھِ یہِ اکھ صِفت ییٚمیُک أسۍ ذِکر آسو کران. نمبر زٕ، اسہِ پے تمہِ کِس تعارُف کِس بارس منٛز گژھِ اسہِ یاد دِہٲنی. یعنی اگر اسہِ مِثال کے طور پر تواضو، اگر کٲنٛسہِ وَنو تواضو، سُہ دَپہِ آ یہِ چھُ واریاہ رُت صِفت، مگر بعضی چھُنہٕ تٔمِس تَمیُک تصوُر صحیح آسان. یہِ تصوُر گژھِ بہتر اِنشاء اللہ ییٚمہِ ساتہٕ أسۍ قرآن و سُنت بیٚیہِ اَسلافَن ہُنٛد یُس زَن یہِ مختصر بیانیہ آسہِ. نمبر ترٛےٚ، مُمکِن چھُ کانٛہہ فٲیدٕ یا کانٛہہ فضیٖلتٕچ کَتھ تہِ ما یی اَسہِ برونٛٹھ کُنَتھ، تہٕ ییٚمہِ سۭتۍ اِنشاء اللہ سانہِ زانکٲری منٛز تہِ کُنہِ قٕسمُک اِضافہٕ گژھِ یا تَتھ تجدیٖد گژھِ. یِم چھِ ترٛےٚ بُنیٲدی مقصد یا فٲیدٕ یِم زَن اِنشاء اللہ یَتھ مختصر مجلِس منٛز تہِ گژھان. تہٕ یہِ چھُو تُہۍ سٲری زانان کہِ یہِ کینٛژھا أسۍ بیان بوزان چھِ، مسلہٕ چھُنہٕ اَسہِ کۭتِس کالَس بوٗز تہٕ کوٗتاہ بوٗز، تہِ چھُو تُہۍ سٲری زانان الحمدُاللہ. مسلہٕ چھُ کہِ أسۍ کوٗتاہ گٔے یہِ صِفت پنٛنِس پانَس منٛز اَننَس منٛز کامیاب، یا دوٚیمٮ۪ن لفظَن منٛز وَنو کہِ اَسہِ کۭژاہ کٔر تَتھ بارَس منٛز کوٗشِش، أسۍ کۭتیٛاہ بَنے تَمِکۍ فِکِر منٛد. اَصٕل مقصد چھُ یہِ، یہِ چھِ یِژھٕے ہِش برابر کَتھ کہِ مِثال کے طور پر اگر کانٛہہ شخص وَنہِ صبرَس مُتعلِق چھُ مےٚ کِتابہٕ ہَتھا پوٚرمُت، صبرَس مُتعلِق چھُ مےٚ پانٛژَن دَہَن ؤرۍیَن واز بوٗدمُت، صبرَس مُتعلِق چھِ مےٚ ییٖتیٛاہ ییٖتیٛاہ دَرسی مجلِسہٕ کَرِمَژٕ اٮ۪ٹٮ۪نٛڈ، مگر اگر سُہ یہِ پانہٕ بے صبر اوس، أمِس پٮ۪ٹھ گژھِ پَتہٕ سۄے کَہاوَت صادِق، یُس نہٕ سُہ شخص اَکھ درٛاو اَکہِ دَرسہٕ منٛز تہٕ دوٚپُن أکِس صاحِبَس دوٚپُس اَسہِ حظ بوٗز آز صبرَس مُتعلِق اِنتِہٲیی پُرٕ اَثر واز، وَنہِ اَثردار واز بوٗز اَسہِ صبرَس مُتعلِق. تٔمۍ دوٚپُس کَتہِ؟ دوٚپنَس فَلٲنۍ جایہِ. دوٚپنَس ہے بہٕ تہِ اوسُس، مےٚ نَے بوٗز نہٕ یہِ وازا کینٛہہ، ژےٚ کیٛاہ چھُے بوٗزمُت یُتھ؟ دوٚپُس ہے بٕے اوسُس، مے بوٗز تَتہِ زَبردَست واز ہُہ. دوٚپنَس ژٕ کیٛاہ وَنان، بہٕ نَے مےٚ نَے بوٗزٕے نہٕ تہِ. یہِ ووٚتھ أمِس سۭتۍ لَڑایہِ. ییٚلہِ لَڑایہِ ووٚتھ، أمۍ دوٚپنَس تورٕے فِکرِ ژےٚ ما چھُے صبرَس مُتعلِق واز بوٗزمُت. اِسلیے یُس زَن خُلاصہٕ کلام چھُ سُہ چھُ یی آسان کہِ اَسہِ گٔیا یہِ ژینہٕ وَن میٖجا اَسہِ اَتھ بارَس منٛز، بیدٲری گٔیا، ہٮ۪س گوٚوا پٲدٕ. باقٕے یُس زَن ہُہ چھُ تِم چھِ بازے اللہ تعالیٰ کٔرِن رحم، سُہ چھُ بازے حُجَت اَسہِ خلاف آسان. یعنی مےٚ چھِ یَتھ بارَس منٛز ییٖژاہ تہِ تیٖژاہ پَتہ، ییٚلہِ نہٕ تَتھ پٮ۪ٹھ عملے آسہِ تیٚلہِ چھُ سُہ اَسہِ خلاف حُجَت آسان. تَوَے کِنٮ۪تھ چھُ لازِم کہِ اِنسان گوٚژھ یُتُے بوزِ تیُتُے، سُہ گوٚژھ کوٗشِش یِہوٚے کَرُن کہِ یَتھ صِفت کِس، ییٚتِنَس کَرو أسۍ وٕنۍکٮ۪س اخلاقنٕے ہٕنٛز کَتھ، یُس تہِ کانٛہہ خلوق مےٚ بوٗز، یُس تہِ کانٛہہ صِفت مےٚ بوٗز، یہِ پنٛنِس بارَس اَندَر، پنٛنِس ذاتَس منٛز اَننَس اَندَر کوٗتاہ گوس بہٕ فِکِر منٛد، یہِ چھُ بُنیٲدی ماحصل ییٚمہِ مختصر مجلِس ہُنٛد. تہٕ اللہ تعالیٰ بَنٲیِن یہِ سَمُن سانہِ خٲطرٕ دۄن جہانَن اَندَر باعث خیر و برکت. أزیُک یُس زَن آغاز أسۍ کَرو یِمَن اخلاقہِ حمیٖدَہَن منٛز بیٚیہِ آدابِ جمیٖلَہَن منٛز، سُہ چھُ حیا. حیا اگر أسۍ وٕچھو علماء کِرامَن ہُنٛد خُلاصہٕ تہٕ تِہُنٛد نِچور، تِم چھِ دَپان حیا آسہِ اِنسانَس منٛز تیٖژاہ ییٖژاہ یوٗتاہ تٔمِس زِندگی، حیا آسہِ أکِس اِنسانَس منٛز تیوٗتاہ ییٖژاہ تٔمِس منٛز آسہِ زِندگی. یُس یوٗتاہ زِندٕ چھُ سُہ آسہِ تیوٗتاہ حیادار، یُس یوٗتاہ مَردٕ چھُ سُہ آسہِ تیوٗتاہ بے حیا. علماء کِرام چھِ اَمی اندازٕ حیاس تہٕ زِندگی پانہٕ ؤنۍ واڈ دِوان. وۄنۍ اِنسان آسہِ زِندٕ، زِندٕ تہٕ مَردٕ کیٛاہ گوٚو ییٚتِنَس؟ ییٚتِنَس چھُنہٕ مطلب زِندٕ تہٕ مَردٕ أمِس منٛز چھا روح کِنہٕ نہ. ظٲہِر طور چھِ أسۍ وَنان زِندٕ تٔمِس یَتھ منٛز روح آسہِ، مَردٕ چھِ وَنان تٔمِس یَس نِش روح آسہِ گوٚمُت علیحدٕ. مگر ییٚتِنَس یُس معنی چھُ سُہ تَرِ تۄہہِ سارنٕے فِکرِ اِنشاء اللہ. حقیٖقی معنن منٛز زِندٕ آسُن سُہ چھُ مُراد یَتھ أسۍ وَنان چھِ حیاتِ حقیٖقیت، یعنی حقیٖقی معنن منٛز زِندٕ آسُن. تہٕ حقیٖقی زِندگی یۄس اِنسانَس آسہِ، دوٚپُکھ تَتھ منٛز آسہِ حیا.
یس یوتاہ زندگی مضبوط آس تس آس تیوتاہ حیا مضبوط یس یوتاہ مردہ آس سہ تیوتاہ بے حیا یا دوم لفظن من یس مز یوتاہ زندگی کم آس صحیح زندگی حقیقی زندگی تس مز تیسا حیا کمی سوال چھ حیا گو کیا حیا سس علماء کرام و تشریح کرمت حیا چھ عربی زبان ہند لفظ یہ سر زانہ حیا ونک کہ خلق یہ ہسا چھ سہ صفت سہ وف وصف سو کوالٹی اکس انسانس مز یبعثو علی فعل کل ملیح و ترک کل قبیح دوبک یہ ہسا چھ اکس انسانس مز سہ صفت آسان سہ کوالٹی آسان یس تمس ابھاران چھ تیار کران چھ آماد کران چھ کہ سہ کرہا پریت کانہہ رز کام دی ہا سہ انجام ظاہر کت چھ سہ دی پننہ طاقت مطابق طاقت نیبر کیا ونو تمس لا یکلف اللہ نفسا الا وسعہ بی کرہا سہ پریت کن بر خصلس نشن پرہیز تک کرہا سہ ترک گو یہ اک جذبہ آسان اکس انسانس مز اک صفت اک آسان یم سی سہ پریت کن رچ کام عمل کوشش کران تو بیس پریت کن بر کام نش پتھ روزن ترک کرن کوشش کران ات جذبہ سات ات ونان حیا امیک مطلب گو اگر اس مفہوم مخالفت نمو ام مطلب گو اس انسان حیا نشن آس عاری حیا نشن آس خالی تمس انسانس آسی نہ فکر بہ کرہا رز کام نہ آس تمس یہ فکر کہ بہ ترہا بر خصلس یہ بے حیائی ہند ساروی کھت بوڑ بار باعث آسان اس لیے تھو اس انشاء اللہ یاد کہ حیا اکس انسانس مز سہ کوالٹی سہ صفت یم سہ تمس آماد کران کہ سہ کرہا پریت کن رچ عمل پہ رچ کام پہ مطلب کوشش روزہ تر پہ عمل پیرا تو بیس زن بر خصلت ہے تر کرہا سہ ترک حیا ونان رأس و مکارم الاخلاق ییل اس اخلاقن ہز کات کران تو چھو پتہ یہ زن اک لٹ بوز اس لسٹ اک زیوٹ کمن کمن چیزن اسلامس مز ونان حیا یا حض اخلاق یا اخلاق یا حسنہ رت کتیا صفت رت کتیا مطلب کوالٹیز گھن آس انسانس مز سہ زیوٹ لسٹ مگر تت پٹھ کنیتھن کیا چھ حیا ات ونان رأس و مکارم الاخلاق رتن اخلاقن ہند کل یعنی تمن ہند ہیڈ تمن ہند ساری فہرست گوڈنک نمبر سہ حیا بلکہ ونان ات زینت المان تو شعار الاسلام زینت المان یعنی ایمان شوب ایمان سجاوٹ حیا بی شعار الاسلام یعنی اسلام شناخت اسلام سلوگن اسلام پہچان حیا ام پت یل وچھو احادیث مبارکہ چونکہ قرآن و سنت مز واریاہ کیا حیا کس بارس مز اس بوزمت آس علماء دین ہندس فرمودات اندر تش بے شمار مگر اس کرو اتنس انشاء اللہ نچوڑ یمن منٹن مز عرض حیا کس بارس مز فرمو رسول صلی اللہ علیہ وسلم آو فرمو ان لکل دین خلقا و خلق الاسلام الحیا پریت کن اسلام پریت کن دینس آسان کان کوالٹی دین اسلام کوالٹی چھ حیا یہ کیا مطلب گو پریت کان دین چھ رچن کوالٹین پہ رتن صفاتن پہ رتن اوصافن پہ ابارا مگر پریت کن دینس مزن چھ آسان کن پہ بطور خاص زور دن آمت بطور خاص زور دن آمت پریت کن دینس مز گو اگر اس دینن ہن سروے کرو پریت کان دین کانچ کام کان زیادہ اخلاقن پہ ابارا پتہ پریت کن دینس مز وچھو تت وچھو اس ساروی کھت زیادہ اس یعنی کن تہ دینس مز اس نمو کانہہ تہ دین ات وچھو اس یم زن ات اخلاق چھ تمن مز کت پہ چھ ساروی کھت زیادہ ابارن آمت کن مز نیر مثال کے طور پر پوز ون پزس پہ آئی ساروی کھت زیادہ زور دن آمت کن مز آس مسا صبرس پہ صبرس پہ آئی ساروی کھت زیادہ زور دن آمت یل رسول صلی اللہ علیہ وسلم فرماوان کہ دین اسلام خلق چھ حیا تمیک مطلب گو کہ دین اسلامس مز یمن چیزن پہ ساروی کھت زیادہ اخلاقن تو آداب ہندس بارس مز زور دن آمت چھ تمن مز گڈ انور کت ساروی کھت تھود مقام کت حس حیاس توے آو ون یہ اسلام کوالٹی یعنی یہ ہسا اسلام ساروی کھت نمایاں خلق اوے کنتھن وہب بن منبہ رحمت اللہ علیہ فرماوا فرما الایمان اریان و لباس و تقوا و زینت الحیا فرما ایمان شریان
اتھ لباس اگر أسۍ دپو اتھ ایمانس لاگہو سُہ چھُ تقوا یعنی پرہیزگٲری و زینته الحیا پتہٕ وٕچھو أسۍ اتھ ایمانس گٔژھ سجاوٹ آسٕنۍ شوٗب آسٕنۍ سۄ شوٗب چھِ حیا سۭتۍ آسان یُس تۄہہِ اوٚتام تہِ بوٗزُو کہِ حیا چھُ ایمانٕچ زینت گوٚو اکھ انسان چھُ تیٚلہِ یتھ أسۍ ونو مُزین ایمان وول یا یتھ أسۍ ونو شوٗب دار ایمان وول ییٚلہِ سُہ با حیا آسہِ نتہٕ اسہِ باسہِ سُہ ایمان چھِ واریاہ کتھٕ کران بیٚیہِ آسہِ سُہ باسہِ واریاہن ایمٲنی صفتن پٮ۪ٹھ مگر اگر سُہ حیا ورٲے اوس تٔمِس ہٮ۪کو أسۍ ؤنِتھ یہِ چھُ بے شوٗب ایمان وول ایماندار تہٕ چھُ یہِ اگر سُہ ایمان چہِ کتھ آسہِ کران مگر شوٗبِدار آسہِ نہٕ سُہ کِہیٖنۍ تِکیازِ شوٗب چھِ ایمانس حیا یِتھ پٲٹھۍ فرماو وہاب بن منبع رحمتہ اللہ علیہ فرماوان من کساہ الحیا او صوبہ لم یرن الناس عیبہ ییٚمِس انسانس حیان لوگ لباس تہٕ پتہٕ ونو أسۍ عام فہم لباس کلامن منٛز کہِ یُس انسان حیا کہِ لباسہٕ سۭتۍ گوٚو مُزین لم یرن الناس عیبہ تٔمۍ سٕنٛدۍ عٲب چھِنہٕ لوٗکھ وٕچھان دوٚیمٮ۪ن لفظن منٛز گوٚو کہِ تٔمِس چھُ اللہ تعالیٰ عٲبن پردٕ ترٛاوان یۄس حیا آسہِ تمیُک مطلب گوٚو نہٕ سُہ چھُ معصوٗم حیا دارس تہِ چھِ خٲمی کوتٲہی آسان مطلب معصوٗم چھُنہٕ حیا سۭتۍ انسان بنان أمِس آسہِ امہِ پتہٕ تہِ گژھِ أمِس خٲمی کوتٲہی وغیرہ مگر حیا چھُ اکھ پردٕ اکھ أمِس اللہ تعالیٰ عطا کران ییٚمہِ پردٕ سۭتۍ أمۍ سٕنٛدۍ عٲب چھِ لوٗکن نِشن چھُپان یہِ چھِ ظٲہِر کَتھ بہٕ دِمہٕ تۄہہِ مِثال مطلب اگر کانٛہہ شخص اللہ تعالیٰ کٔرِن رحم یہِ آسہِ کُنہِ غلطی منٛز مُبتلا ییٚلہِ تٔمِس حیا آسہِ چوٗنٛکہِ برونٛٹھ کُن یہِ آسہِ حیا چھِ واریاہ قٕسٕم ییٚلہِ تٔمِس حیا آسہِ لوٗکن نِش سُہ کَریٛا سُہ لوٗکن نِش سُہ حرکت نہ نٔتۍ تَمیُک فِلحال گوٚو کم از کم یہِ فٲیدٕ کہِ لوٗکن نِشن لوٗکن ہٕنٛزن نظرن نِشن بچو سُہ اتھ ٲب کِس مُشاہدٕ کِس بارس منٛز مُجاہِریٖنن ہٕنٛدِ لِسٹ نِشن گوٚو سُہ نٮ۪بر مُجاہِریٖن کیٛاہ فرمو رسول صلی اللہ علیہ وسلم فرموکھ اِن اشد الناس عذابن یوم القیامت المجاہرون ساروی کھۄتہٕ بٔڑۍ عذابہٕ وٲلۍ آسن قیامتس منٛز تِم لوٗکھ یِم زن یِمن أسۍ ونو جری زن آسن بہادُر پننٮ۪ن گۄنہن منٛز جُرمن منٛز حالانکہِ مُجاہِروٗنَس چھِ اصلی تشریح یہِ کرنہٕ آمٕژ کہِ تٔمِس گٔے غلطی تٔمِس کَریو رۄبن پردس تٔمۍ کوٚر لوٗکن منٛز ظٲہِر مگر امہِ کھۄتہٕ چھُ ساروی کھۄتہٕ بدتر مُجاہِر سُہ یُس ننہِ وانہٕ آسہِ کارِ بد کران یُس ننہِ وانہٕ آسہِ کران اکھ گوٚو ییٚمِس رۄبن کریو پردٕ مگر تٔمۍ کٔر پتہٕ نادٲنی یہِ چیٖز کہِ تٔمۍ کوٚر لوٗکن منٛز اعلان تمہِ کھۄتہٕ چھُ بدتریٖن سُہ انسان یُس اعلانیہ آسہِ بدکٲری کران یِتھ پٲٹھۍ تُہۍ وٕنکیٚنس وٕچھان چھُ اللہ تعالیٰ کٔرِن رحم مُجاہِروٗنن ہُنٛد یعنی اعلانیہ بدکٲرین ہُنٛد چھُ ساروی کھۄتہٕ یہِ حظ یہِ دور لبنہٕ یِوان ییٚمہِ ساتہٕ أسۍ سماج کٮ۪ن حالاتن چھِ نظر ترٛاوان اللہ تعالیٰ کٔرِن سٲنِس حالس پٮ۪ٹھ رحم صحیحن ہِنٛدِس حدیٖث مُبارکس منٛز فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم الحیا او شعبت من المان ییٚلہِ تِم ایمانٕچ وضاحت ٲسۍ کران تتھ منٛز فرمو کہِ ایمان چھُ حیا چھُ ایمانُک شعبہٕ شعبہٕ گوٚو شاخ یُس یہِ شعبہٕ وننہٕ یِوان چھُ عربیَس منٛز چھِ زٕ لفظ گژھان استعمال اکھ گوٚو وُسُن بیٛاکھ گوٚو شعبہٕ یُس زن کُل چھُ آسان کُلِس چھُو تۄہہِ سارنٕے پتہ تتھ چھِ گۄڈنٮ۪تھٕے بٔڑۍ بٔڑۍ تِم لٔنٛگۍ آسان یا لنٛگ ونوس یا لٔنٛگۍ ونوس امہِ پتہٕ چھِ تِمن لۄکٕٹۍ لۄکٕٹۍ تِم ٹہنی آسان ٹہنِین چھِ ونان غُسُن پتہٕ چھُ جمع تمیُک غُسوٗن مگر یُس یہِ بوٚڑ بارٕ شاخ چھُ اتھ آسان أسۍ چھِ ونان شعبہٕ تُہۍ وٕچھِو باضے کانٛہہ کُل چھُ سُہ چھُ أکسٕے شاخس پٮ۪ٹھ مُشتمِل آسان یعنی سُے چھُ تتھ ساروی کھۄتہٕ بوٚڑ حِصہٕ آسان اگر سُہ ژٹوے چھُ مۄکلان یا باضے چھُ سُہ تمہِ آیہِ آسان مطلب چھُ یہِ کہِ بوٚڑ نۄقصان چھُ اتھ کُلِس گژھان اگر أسۍ امیُک یہِ شاخ ژٹو یِہوٚے حالت چھِ تٔمِس انسان سٕنٛز ییٚمِس انسانس دیٖندٲری آسہِ مگر حیا آسہِ نہٕ تٔمِس بٔلکہِ أکِس رِوایتس منٛز چھُ آمُت الحیا او وَل ایمان قوٗری نا جمی ان کہِ حیا تہٕ ایمان ہسا آیہِ دُشوے یِکوٹہٕ رلاونہٕ فیدا روفیا احد ہما روفیا الآخر ییٚلہِ اکھ چھُ گژھان بیٛاکھ تہِ چھُ وۄتھان یعنی تِکیازِ یِم ٲسۍ پانہٕ ؤنۍ مقروٗن یِم ٲسۍ پانہٕ ؤنۍ ساتھی یہِ آیہِ پانہٕ ؤنۍ جوٗرۍ دِنہٕ آیہِ پانہٕ ؤنۍ جوٗرۍ دِنہٕ تَمہِ اندازٕے جوٗرۍ یَتھ أسۍ وَنان چھِ یِم چھِ مُتلازِم یا لازِم و ملزوٗم یِم چھِنہٕ لَگَن نہٕ اَکھ أکِس وَرٲے تَوَے فرمو کہِ ییٚلہِ اَکھ یی تُلنہٕ بیٛاکھ چھُ پانَے گژھان بٔلکہِ اَتھ چھِ تَتھ حدیٖث مُبارکَس منٛز تہِ گژھان وضاحت تہٕ بیٚیہِ چھُ تَمہِ سۭتۍ یہِ تہِ فِکرِ تَران کہِ اَکھ اِنسان
ییلی حیا منتو تہ حیا سمجھو سی چھ رز یت پٹھن اکس جانور اس گردن مز رز آسا سو چھ بند مطلب سو گژھ نہ اگر امس مالک چھ پکناوا مثال کے طور پر اجزن چھ کانس سبزی کانس ہون کان چیز سو گژھ نہ تہ یہ چھ کنٹرول تمس یہ رز چھ تم سن خاطر کنٹرول آسا ییلی رز تمس یل گئی یہ بنو یہ مثال چھ تم سز یس بے حیا آس حیا چھ رز بے حیا چھ رز ور یا گنڈ ور یت ون پتہ یل یہ بے حیا گھس یل امس حیو چھ رز یل گئی امس نش کیا چھ ممکن کھین تہ امس نش کھین کہ ممکن یت پہ تھی یت زمانس مجھ وچان بوزان مطلب انسان چھ سوچان یہ کیا گسان یہ تہ گھا یہ ممکن تیل چھ کھین تہ ممکن یل حیا مکلو یل چھ کھین تہ ممکن یل حیا مکلو یہ چھ تت حدیث مبارکس من یت فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم کیا فرمو فرمو ان مما ادرک الناس من کلام النبوۃ الاولی فرمو بے شک یہ لوکو نقل کو یعنی پکنو للنو اس کلام سابق نبوت کیو پیغامو مس یعنی اس من چھ کیں کتھ آسان رائج کیں چھ تم کتھ آسان یم غیرن نش اس من چھ آسان آمس کیا چھ تم آسان یم فضول اپز دلیل بہتان چھ آسان اس مز کیا چھ تم کہاوت آسان کن سات صحیح کن سات غلط مگر کیا چھ تم کلام آسان یم نبوت کیو کلامو من چھ آسان یعنی انبیاء کرامو علیہم الصلاۃ والسلام کور پنن زمان مثال کے طور پر ازن وحدانیت توحید چھ کا توحید چھ کا چھ یزن تمام پیغمبرو للنو یہ دعوت ویسنو یہ عملو یہ ات خاطر دس قربانی گو یہ تمام پیغمبرن دعوتوں من محنتوں من کلام اس زن توحید کت آتھے پہ فرمو رسول صلی اللہ علیہ وسلم یہ لوکو سابق نبوتن ہند کلامو اندر لوگ تم اندر ہسا اخ کلام اذا لم تستحی فاصنع ما شئت یل نہ حیا آسی پت یہ خوش گسی تہ کر تمیک مطلب گو یہ اگر نہ ژے حیا اوسی ژے نش کھین تہ ممتا امیک مطلب مطلب تو دپان سن تو ات پانے بے حیا یا انسان حیا ترو تمس مہ ون کانہ تہ رت انسان ون یہ خوش گسی تہ کر یہ تہ سارنی پتہ یل کانہ تہ مثلا مول موج والے بچس ونا استاد ون بازے شاگردس زیوٹھ ون بازے کانسس یل تم سن کھین تیت حالات آسن تمس ون یہ خوش گسی تہ کر یہ آسان تمس اجازت یعنی گس ون یہ خوش گسی تہ کر نا یہ تم سند خاطر ڈان ڈپٹ آسان یہ آسان زجر و توبیق یہ آسان تم سند خاطر مانتو تو اخ گمراہی ہن سائن علامت ون چھک سہ پور خطرس من ون چون بچن ناممکن یہ سیش کتھا فرمک اذا لم تستحی فاصنما شئت یعنی زن تہ یہ تمام پیغمبرو یہ کلام حض لوکن ونمت یہ نبوت کیو کلامو مز رودمت جاری ات کہ لوکن تام یہ ووت کہ یس حیا رو تس نش چھ تس نش کھین تہ ممکن یہ تہ یت زمانس من وچان حیا رو کھین تہ ممکن مطلب تہ وچھو تہ سو پان یم زن انسان یم خبر پران سوچان بس یہ گھا یہ ہیا گھت یہ ہیا اخ انسان کرت پتہ ہی اخ مسلمان کرت یم یم چیز انسانس سوال وتا مگر اگر اس پتہ آسن اتھ رسول صلی اللہ علیہ وسلم خبر دس حیا رو کھین تہ ممکن اللہ تعالیٰ کرن اس حیات کی امزینت سی مالا مال حیا کس بارس من تھا یاد یہ گوس نیسن جائن گوس نم سن اکس انسانس رکاوٹ بن مثال کے طور پر بہ دم تہ مثال علم حاصل کرو اخ مثال کرو یہ یت پہ یم سات اس مجلس من یا دعوت اس دن اس کیا اس کم چیز گسان حائل مثلا کان انسان دے بازے اگر بہ اور آس امیک مطلب گو بہم سمجھن مے علم کم حالانکہ یہ سائڈ اخ سائڈ اتھ تکبر بیاکھ سائڈ حیا اوے کن صحیح بخاری من سہ اثر کہ ان العلم لا یوتا لکل مستقبل ولا لمستحیل کہ علم چھ دون نفرن میلان اخ اس تکبر کرے بی اس حیا کرے تکبر وول چھ دپان بہ یوتا بوڑ ات کیا بوز بہ چاہے وانس حساب ونتن علم حساب ونتن مختلف طریقن ہند حساب ونتن یت پہ وچان بازے سوچ کر مچ عہدہ بوڑ بازے سوچ کر مچ دولت زیادہ مختلف چیز یم زن تمس بت بنت بت رکاوٹ یہ تکبر تو بیاکھ طرف چھ ات یہ سوچان کہ مے بہن ہمس ست یمس ست
یا یِتھے پٲٹھۍ کہِ مےٚ چھا وۄنۍ مطلب اَتھ مجلِس منٛز اَکہِ طٔریٖقہٕ ہٮ۪کو أسۍ ؤنِتھ حقیٖر و فقیٖر اَندا علمہٕ کِس بارَس منٛز ییٚلہِ أسۍ حل چھِ آسان حلم دٲرتھٕے روزُن یَتھ مجلِس منٛز ییٚتٮ۪تھ تہِ علمٕچ مجلِس منٛز أسۍ بیٚہمو أمِس چھُ اَتِنَس گژھان یہِ شرم تہٕ یہِ شرم یۄس علمہٕ کِس بارَس منٛز رُکاوَٹ بَنہِ یہِ چھَنہٕ صحیح یِتھَے پٲٹھۍ چھَنہٕ شرم آسان دیٖنہٕ کِس بارَس منٛز ییٚلہِ دیٖنٕچ کَتھ آسہِ کَرٕنۍ کٲنٛسہِ آسہِ وَنُن صحیح چھُ یہِ غلط چھُ یہِ اِلا یہِ کہِ تَتھ تہِ چھِ حِکمت آسان ضٔروٗرت حِکمت نِش چھُنہٕ سُہ آسان مطلب آری کیٚنٛہہ تہٕ غرضے کہِ کیٚنٛہہ کامہِ چھِ تِم زَن شرعچہِ یِمَن اَسہِ گۄڈٕ حُکُم دِنہٕ آمُت چھُ یا کُنہِ جایہِ یَتھ أسۍ وَنو اِجازت دِنہٕ آمُت چھُ بیٚیہِ ییٚلہِ شرعُک کانٛہہ مسایل احکام آسَن تَتھ منٛز چھُنہٕ شرمُک پہلو شرمہِ ہُنٛد پہلو آسان کیٚنٛہہ آیہِ شرد اللہ تعالیٰ عنہ ہُنٛد اثر چھُ ییٚتِنَس یاد پاوُن ضٔروٗری یَتھ منٛز تِمو فرمو کہِ نعمن نِسا او نِسا الانسا ساروی کھۄتہٕ بہتریٖن خواتیٖن آسان انصارن ہٕنٛز خواتیٖن رِضوان اللہ تعالیٰ علیہن اجمعین لم یکن الحیاء یمنعهن ان یتفقهن فی الدین حیا اوس نہٕ تِمن رُکاوٹ بنان کہِ تِم کرہن دیٖنُک فِقہ حاصل تُہۍ وٕچھو ییٚلہِ أسۍ وٕچھان چھِ احادیث مُبارکہ گۄڈٕ قرآنِ مجیٖدس منٛز تہِ چھِ أسۍ یِتھ مسایل وٕچھان تہٕ احادیٖث مُبارکن منٛز چھُ واریاہ تِم مثلاً اکھ کِتاب چھِ لیکھنہٕ آمٕژ مِن اسئلت النساء للنبی صلی اللہ علیہ وسلم یعنی یَتھ کِتابہِ منٛز ہسا چھِ تِم سوال جمع یِم مستوٗراتو کٔرۍ نبی اکرم صلی اللہ علیہ وسلم تَتھ منٛز وٕچھو تُہۍ واریاہ تِم سوالات یِم زَن اکھ اِنسان یَتھ زمانَس منٛز سٲنِس سماجَس منٛز باسے سَمجھان کہِ یُتھ سوال اوسا کَرُن کِنہٕ نہ مثلاً تۄہہِ آسیو تَتھ منٛز اکھ سوال یاد یَتھ منٛز اُمِ سلمہ رضی اللہ تعالیٰ اُمِ سُلیم الانصاریہ رضی اللہ تعالیٰ عنہ چھُ یہِ رِوایت کہِ تِمو کوٚر سوال یا رسول اللہ صلی اللہ علیہ وسلم ان اللہ لا یستحی من الحق اللہ تعالیٰ نہ حظ چھُنہٕ پٔزِس نِش حیا کَران فہل علی المرأة غسل اذا احتملت اذا احتلمت أکِس خاتوٗنہِ تہِ چھِ حظ غسل آسان ییٚلہِ سُہ ییٚلہِ تٔمِس احتلام گژھِ رسول اکرم صلی اللہ علیہ وسلم فرمو نعم اذا رأت الماء تِمو فرمو آ گۄڈنیُک سوال چھُ اگر یہِ سوال آسہِ ہا نعوذ باللہ شرعی حیاس خلاف رسول صلی اللہ علیہ وسلم کیٛاہ دِہن جواب تِم فرمان تۄہہِ پَزِ ہا نہٕ یہِ سوال کَرُن کِہیٖنۍ تِمو فرمو نہ تِمو کوٚر تِہُنٛد سوال قبوٗل اَتہِ فرموکھ آ پَتہٕ کوٚرُکھ تَمیُک وَسہٕ بیان کہِ کَمہِ وِزِ تہٕ مسلہٕ چھُ یہِ چیٖز کہِ اگر حیا تَتھ معاملَس منٛز رُکاوَٹ بَنیومُت آسہِ ہا تیٚلہِ آسہِ ہا نہٕ تِمن شرعی معاملَن ہٕنٛز وضاحت موٗجوٗد کیٚنٛہہ یِم أکِس اِنسانَس چھِ ضروٗرت مردَس کیٛاہ خاتوٗنہِ اِسلیے علمہٕ کٮ۪ن معاملاتَن منٛز چھُنہٕ یُس زَن اَسہِ رُکاوَٹ چھِ عُرفَس منٛز یا سماجَس منٛز گژھان سۄ چھَنہٕ جَسٹِفایڈ آسان تَتھ چھَنہٕ آسان شرعی طور جوازِیت کیٚنٛہہ تہٕ وۄنۍ کہِ کَتِنَس چھِ یہِ سُہ حد بٔنٛدی کَتھ حَدَس تامَتھ چھُ اَتھ معاملَس منٛز حیاسُک سہارٕ نیُن کَم الفاظَن ہٕنٛز سِلٮ۪کشَن چھِ کَرٕنۍ کَم الفاظ چھِ اِنسانَس ترک کَرٕنۍ یہِ چیٖز چھُ تربیتُک مسلہٕ آسان یُس زَن دیٖنٕچَن مجلِسَن منٛز بیٚہنہٕ سۭتۍ أکِس اِنسانَس چھُ مطلب ہیٚچھان تُہۍ وٕچھِو رسول صلی اللہ علیہ وسلم تِمو فرمو أمِس خاتوٗنی جواب کہِ نعم اذا رأت الماء وٕچھو رسول صلی اللہ علیہ وسلم الفاظ أتی تَرِ فِکرِ حیاچ حد بٔنٛدی ہٕنٛز اَکھ مِثال تِمو فرمو آ غسل چھُ تٔمِس آسان اذا رأت الماء ییٚلہِ سۄ وٕچھِ آب گوٚو سوال حظ دِتُکھ جواب یہِ سوال پِرٛژھُن یہِ مسلہٕ پِرٛژھُن اَتھ جواب دیُن یہِ چھَنہٕ بے حیٲیی مگر یُس لفظ تِمو اِستعمال کوٚر اَتھ بارَس منٛز کوٚر تِمو حیاوُک پوٗرٕ خیال تِمو ہیوٚت نہٕ ناو تِمو فرمو اِدھا رأت الماء ییٚلہِ سُہ آب وٕچھِ یہِ چھِ سارنٕے زَن بالغ چھِ آسان بیٚیہِ دیٖن کٮ۪ن احکامَن واقِف چھِ آسان تِمَن چھُ پَتہ یہِ ما کیٛاہ گوٚو یعنی آب کیٛاہ گوٚو یہِ چھُ طٔریٖقہٕ کار یُس ہیٚچھنٲے رسول اکرم صلی اللہ علیہ وسلم گوٚو حیا الفاظ تہِ مگر سۭتۍ سۭتۍ یہِ تہِ کہِ حیا گوٚژھ نہٕ اِنسانَس بُنیٲدی مسلہٕ زاننَس منٛز رُکاوَٹ بَنُن کیٚنٛہہ علمایہِ کِرامو کٔرۍ بیان حیاہَس اقسام تَتھ منٛز کٔرۍ تِمو ویٚٹھۍ پوٗٹھۍ پٲٹھۍ ژور قٕسٕم بیان کہِ اَسہِ ییٚلہِ وٕچھُن آسہِ کہِ اَکھ شخص چھا حیا دار کِنہٕ نہٕ تُہۍ وٕچھِو تٔمِس منٛز چھا نۄم ژور قٕسٕم حیا کِنہٕ نہٕ اگر چھِس تیٚلہِ چھُ اگر نہٕ چھِس تَمہِ یوٗتاہ تٔمِس نۄقص چھُ تَتھ منٛز تیوٗتاہ چھُ تٔمۍ سٕنٛدِس حیاہَس منٛز نۄقص گۄڈنیُک قٕسٕم کوٚرُکھ بیان الحیا اومِن اللہ کَس نِش حیا اللہ تعالیٰ نِش دوٚیِم الحیا اومِن الملائکہ دوٚیِم گوٚو فرشتَن نِش حیا ترٛیٚیِم الحیا اومِن الناس کَمَن نِش لوٗکَن نِش حیا ژوٗرِم الحیا اومِن النفس پنٛنِس نفسَس نِش پنٛنِس ذاتَس نِش حیا
وۄنۍ وٕچھو أسۍ تھوڑا یِمن ژۄن حیان ہُنٛد. گۄڈنیُک حیا یُس فرمو علماء کرامو اتھ متعلق چھُ قرآن مجیدس منٛز آیات یِمو سۭتۍ اسہِ فکرِ تَرِ یہِ حیا گوٚو کیاہ کس نِش حیا اللہ تعالیٰ آیت کریٖما چھِ سورة العلقس منٛز علم یہِ علم ان اللہ یارا وٕچھو اللہ تعالیٰ ہس نِش حیا کِتھ پٲٹھۍ یہِ أکِس انسانس سمجھ فرما اللہ تعالیٰ علم یہِ علم کیاہ أمِس انسانس چھنہ پتہ بے ان اللہ یارا کہِ بے شک اللہ تعالیٰ چھُ تٔمِس وٕچھان وۄنۍ دَپو أسۍ آ اَسہِ چھِ پتہ کہِ اللہ تعالیٰ چھُ اَسہِ وٕچھان بس یی چھا امہِ سوالُک جواب امہِ سوالُک جواب کیاہ امہِ سوالُک جواب چھُ یِہوے چیٖز کہِ ییٚتہِ نَس اَسہِ اللہ تعالیٰ احکامن ہٕنٛز پیروی منٛز چھُ یژھان وٕچھُن اَسہِ گژھِ تتھ منٛز حاضر آسُن ییٚتہِ نَس اَسہِ اللہ تعالیٰ مُنکراتو نِش چھُ دوٗر یژھان وٕچھُن أسۍ گژھِ تِمو مُنکراتو نِش بے شک کوٚر اَسہِ اِنسان پٲدٕ وَ نَعلَمُ ما تُوَسوِسُ بِهِ نَفسُہ بے چھِ أسۍ زانان یُس أمِس نفس چھُ وَس وَسہٕ ترٛاوان وَ نَحنُ اَقرَبُ إِلَيْهِ مِن حَبْلِ الوَرِیٖد أسۍ چھِ أمِس شہرگہِ کھۄتہٕ زیادٕ نزدیٖک اَتھ شہرگہِ کھۄتہٕ اللہ تعالیٰ سُنٛد زیادٕ نزدیٖک آسُن علمن وَ قۄدرَتَن بیٚیہِ یُس زَن تٔمۍ سُنٛد وٕچھُن چھُ بوزُن چھُ احاطہٕ چھُ أمِس اِنسان سُنٛد کَرُن تِمن سٲرِسٕے منٛز یُس اللہ تعالیٰ أمِس اِنسانَس قریٖب چھُ اَمیُک معنی کیٛاہ چھُ اَمِچ اِفادِیت اہمیت کیٛاہ چھِ اَمِچ چھِ یِہوٚے کہِ اِنسان بَنہِ اللہ تعالیٰ سُنٛد زیادٕ کھۄتہٕ زیادٕ فرما بردار بیٚیہِ روزِ زیادٕ کھۄتہٕ زیادٕ تٔمۍ سٕنٛزو نافرمٲنیو نِش دوٗر حدیٖثِ مُبارکَس منٛز یُس سُننَن منٛز موجوٗد چھُ تَتھ منٛز وٕچھو کِتھ پٲٹھۍ کٔر اَتھ وضاحت رسول اکرم صلی اللہ علیہ وسلم فرموکھ استحیوا من اللہ حق الحیا اللہ تعالیٰس نِش ٲسۍزیو یِتھ پٲٹھۍ حق چھُ تِتھ پٲٹھۍ حیا کَران یعنی اکھ گوٚو اللہ تعالیٰس نِش ٲسۍزیو حیا کَران مگر کٔرۍزیو کِتھ پٲٹھۍ یِتھ پٲٹھۍ شوٗبہِ کٕمَن فرموکھ برونٛٹھ کَنہِ کٕم ٲسۍ صحابہ کِرام رضی اللہ عنہم اجمعین تہٕ ظٲہِر کَتھ چھِ کہِ أسۍ مُسلمان تہِ چھِ اَتھ خِطابَس منٛز شامِل صحابَن ہُنٛد سوال یا رسول اللہ صلی اللہ علیہ وسلم اِنا نستحی أسۍ حظ چھِ حیا کَران یا رسول اللہ صلی اللہ علیہ وسلم اَمہِ سوالَس وٕچھو تِہُنٛد جواب تِہُنٛد یُس یہِ جواب اوس یہِ بَنیو سوال تہِ أسۍ حظ چھِ حیا کَران ظٲہِر کَتھ چھِ کہِ حیادار ٲسۍ صحابہ کِرام رِضوان اللہ تعالیٰ اجمعین اَکہِ طرفہٕ اوس یی کہِ تِہِنٛدِس سوالَس دیُن جواب أسۍ حظ چھِ حیا کَران دوٚیمہِ طرفہٕ اوس یہِ کہِ أسۍ حظ چھِ حیا کَران اَمہِ علاوٕ کیٛاہ چھُ اَسہِ وۄنۍ حیا کِس بارَس منٛز کَرُن سون حیا یُس أسۍ کَران سُہ چھُنہ سٮ۪ٹھاہ اَتھ بارَس منٛز زَن تہِ اوس یہِ جواب یہِ سوالَس زَنَم دِوان تَوَے فرمو رسول اکرم صلی اللہ علیہ وسلم فرموکھ لَیسا ذٰلِکُم فرموکھ تہِ نہٕ یہِ تُہۍ سونٛچان چھِو یعنی یہِ تُہۍ وَنان چھِو حیا ٹھیٖک چھُ مگر تیُتُے چھُنہٕ پَتہٕ چھِ کَران وضاحت محمد الرسول اللہ صلی اللہ علیہ وسلم یعنی اَکھ گوٚو اللہ تعالیٰس نِش حیا کَرُن بیٛاکھ گوٚو اللہ تعالیٰس نِش حیا کَرُن یُتھ حیا شوٗبہِ تَتھ کٔر وضاحت پَتہٕ رسول اکرم صلی اللہ علیہ وسلم فرمو ولیکن من استحیا من اللہ حق الحیا لیکِن یُس اِنسان اللہ تعالیٰس نِش شرماوان چھُ تِتھ پٲٹھۍ یِتھ پٲٹھۍ کہِ شوٗبہِ فلیحفظ الرأس وما وعى پَس کٔرِن سُہ پنٛنِس کَلَس رٲچھ بیٚیہِ یہِ تَتھ کَلَس منٛز چھُ علماو کٔرۍ اَتھ منٛز زٕ تفسیٖر بٔڑ یِم مےٚ برونٛٹھ کُنَتھ آے نمبر اَکھ یہِ کہِ سُہ کٔرِن کَلَس رٲچھ بیٚیہِ آزا یِم کَلَس منٛز یعنی أچھ أچھو سۭتۍ ما وٕچھن غلط کَن کَنو سۭتۍ ما بوٗزِن غلط زبان اَمہِ سۭتۍ ما بوٗلِن غلط گوٚو کَلٕکۍ یِم زَن آزا اِستعمال چھِ یعنی یِمَن پٮ۪ٹھ کَلہٕ مُشتمِل چھُ تِم تھٲوِن غلطہٕ نِش پَتھ دوٚیِم دوٚپُکھ یہِ کہِ یُس زَن فِکِر چھِ أکِس اِنسانَس آسان سوچ یُس طریٖقہٕ کار یہِ گوٚژھ اَکھ اِنسان محفوٗظ کَرُن باطِل فِکرو نِش غلط خیالاتو نِش غلط نظریاتو نِش یِم دُنیاہَس منٛز پھٲلاونہٕ یِوان چھِ دوٚیِم فرمو رسول اکرم صلی اللہ علیہ وسلم وَلبتنا وما ہوا بیٚیہِ گوٚژھ سُہ اِنسان کَرُن یٔڑ رٲچھ بیٚیہِ یَتھ پٮ۪ٹھ سۄ مُشتمِل چھِ یَتھ تہِ چھِ زٕ تفسیٖر کَرنہٕ آمٕتۍ اَکھ یہِ کہِ یٔڑ کٔرِنۍ رٲچھ بیٚیہِ یِم زَن اَپٲرۍ آزا چھِ یَتھ منٛز أکِس اِنسان سُنٛد دِل تہِ چھُ یِوان بٔلکہِ یَتھ منٛز أکِس اِنسان سٕنٛز شرم تہِ چھِ یِوان اَتھ کُنَتھ چھِ اِشارٕ کَران رسول اکرم صلی اللہ علیہ وسلم دوٚیِم تفسیٖر یُس اَتھ کوٚرُکھ سُہ گوٚو یہِ کہِ یٔڑ کٔرٕنۍ رٲچھ بیٚیہِ یَتھ پٮ۪ٹھ سۄ مُشتمِل چھِ یعنی حرام مہ بٔرِن پنٛنِس شِکمَس منٛز یہِ گوٚو اللہ تعالیٰ سٕنٛز سُہ حیا کَرُن یُس شوٗبہِ حیا کَرُن
ترٛیِم چیٖز فرمو رسول اکرم صلی اللہ علیہ وسلم وَلْیَذْکُرِ الْمَوْتَ وَالْبِلَا، بیٚیہِ ٲسِن اِنسان یاد کَران مَرُن بیٚیہِ بوٗسِدٕ گژھُن، یعنی اَکھ اِنسان یہِ گوٚو ییٚمہِ ساتہٕ أسۍ وٕنۍکٮ۪س چھِ وٕچھان یِم چھِ آسان شَکلہٕ مَردَن ہٕنٛز، پَتہٕ چھِ ہاوان بازِ وٕچھ سا آز یا مثلاً ؤری برونٛٹھ یا زٕ ؤری برونٛٹھ اوس کانٛہہ نَفر یِتھ پٲٹھۍ نَژان، وٕچھو آز تٔمۍ سٕنٛز حالت. کُنہِ ساتہٕ چھِ آسان یہِ فوٹوگرٛیف رِیَلی، کُنہِ ساتہٕ چھِ آسان سُہ تصویٖر بَناونہٕ آمٕژ، یعنی کینٛہہ ٹایم گٔژھِتھ اَکھ فوٹو آوُکھ اَکہِ وِزِ ترٛوومُت کہِ اَکھ اِنسان ہفتہٕ گٔژھِتھ کیٛاہ چھِ تٔمۍ سٕنٛز حالت آسان مَرنہٕ پَتہٕ، پَتہٕ 20 دۄہ گٔژھِتھ کیٛاہ چھِ آسان، 40 دۄہ گٔژھِتھ کیٛاہ چھِ آسان تٔمۍ سٕنٛز سٹیجِز، کِتھ پٲٹھۍ چھُ سُہ سَڑان. یہِ سورُے یُس زَن أکِس اِنسانَس چھُ، یہِ چھُ تٔمِس یہِ عادت پاوُن کہِ یہِ چھُس بہٕ آز وٕنۍکٮ۪س نَژان وَٹہٕ تُلان یَتھ دُنیاہَس منٛز، تہٕ کینٛہہ ٹایم گژھِ تَمہِ ساتہٕ آسہٕ بہٕ تِتھَے پٲٹھۍ سَڑیومُت. یی گوٚو وَل یَذکُرِ الْمَوْتَ وَالْبِلَا، أمِس اِنسانَس گوٚژھ مَرُن یاد روزُن بیٚیہِ پَنٕنۍ بوٗسِدگی یاد روزٕنۍ. ظٲہِر کَتھ چھِ یَس اِنسانَس یِم چیٖز یاد روزَن سُہ کوٗتاہ آسہِ اللہ تعالیٰ نِش حیادار. فرماو وَمَن آراد الآخِرَت تَرَکَ زیٖنَتَ دُنیا، یُس اِنسان آخرَت چھُ یَژھان سُہ چھُ دُنیِہِچ زیٖنت ترٛاوان. ترٛاوان مطلب گوٚو نہٕ دُنیِہٕے ترٛاوُن، ترٛاوُن مطلب گوٚو تَتھ منٛز نہٕ غرق گژھُن یِتھ پٲٹھۍ کہِ باقٕے نصوٗصو سۭتۍ چھُ واضح گژھان. فَمَن فَعَلَ ذٰلِک، وۄنۍ توٚر فِکرِ یِم پنٛنِس کَلَس رٲچھ کٔر، پنٛنِس شِکمَس رٲچھ کٔر، بیٚیہِ یِم زَن موت یاد تھوٚو، بیٚیہِ آخرَتَس ترجیح دِچ، فرمو فَمَن فَعَلَ ذٰلِک، یِم اِنسانَن یہِ کوٚر، فَقَدِ اسْتَحْیَا مِنَ اللّٰهِ حَقَّ الْحَیَا، تٔمی کوٚر اللہ تعالیٰ نِش تیُتھ حیا یُس حیا شوٗر. کٔژ قٕسٕم گٔے حیا؟ اَکھ. دوٚیِم قٕسٕم یُس زَن حیاک چھُ، سُہ گوٚو الحیا اُمِنَ الْمَلٰٰئِکَة، یعنی حیا کَرُن کَمَن نِش؟ مَلٰٲیِکَن. بعض صحابَن ہُنٛد یہِ کلام چھُ نقٕل کَرنہٕ آمُت، ییٚمہِ سۭتۍ اَسہِ واضح گژھِ کہِ تِم ٲسۍ فرما اِنَّ مَعَکُم مَن لَا یُفَارِقُکُم فَاسْتَحْیُوا مِنْہُمْ وَأَکْرِمُوهُمْ، کہِ تۄہہِ سۭتۍ ہسا چھِ بے شک تِم یِم نہٕ تۄہہِ نِش جُدا چھِ گژھان، یعنی مَلٰٲیِکَة، اِسلیے فَاسْتَحْیُوا مِنْہُمْ، اِسلیے ٲسِو تِمَن نِش شرم کَران، وَأَکْرِمُوهُمْ، بیٚیہِ ٲسِو تِمَن عزت کَران. یہِ چھِ سیوٚدُے ہِش کَتھا. مثلاً اگر اَسہِ سۭتۍ کانٛہہ شخص آسہِ، اَسہِ پٮ۪ٹھ پیٚیا فرق کِنہٕ نہ؟ أسۍ چھِ کُنی زٔنۍ، پَتہٕ آو اَسہِ سۭتۍ کانٛہہ شخص، فرق پیٚیہِ نہٕ حظ ٹھیٖک. وۄنۍ اگر یہِ کانٛہہ معزز کانٛہہ محترم اوس، فرق پیٚیا زیادٕ کِنہٕ کَم؟ پَتہٕ ییٚلہِ وۄنۍ مُقرب فرشتہٕ آسہِ، اَمہِ سۭتۍ گٔے زیادٕ اَسہِ فرق پیٚنۍ، تَمہِ کھۄتہٕ تہِ زیادٕ کِنہٕ کَم؟ سُہ فرشتہٕ کَر چھُ اَسہِ آسان تَمہِ سۭتۍ؟ تیٚلہِ کوٗتاہ گٔژھ سون طریٖقہٕ کار کیٛاہ گوٚژھ آسُن؟ کیٛاہ تِمَن نِش چھا أسۍ شرم کَران؟ یی فرمو اللہ تعالیٰ سورت الانفجارَس منٛز وَإِنَّ عَلَيْكُمْ لَحَافِظِينَ، بے شک چھُ تۄہہِ پٮ۪ٹھ نِگہبان کِرامًا كَاتِبِينَ، معزز لیکھَن وٲلۍ، یَعْلَمُونَ مَا تَفْعَلُونَ، یِم زانان چھِ کیٛاہ سا تُہۍ کَران چھُو. اِسلیے چھُ أکِس اِنسانَس یی شوٗبان، بٔلکہِ علامہ ابن القیم رحمۃ اللہ چھُ اَتھ پٮ۪ٹھ طویٖل کلام لیوٗکھمُت، سُہ ہٮ۪کہٕ نہٕ بہٕ شاید وٕنۍکٮ۪نَس تفصیٖلَس منٛز تَتھ منٛز گٔژھِتھ، یَتھ منٛز تِم یی چھِ لیکھان کہِ اَکھ اِنسان گوٚژھ یہِ سَمجھُن کہِ اِنسان یِمو چیٖزو سۭتۍ تکلیٖف چھُ تٔمِس محسوٗس گژھان، تِموٕے سۭتۍ چھُ فرشتَن تہِ تکلیٖف گژھان. یِتھ پٲٹھۍ تۄہہِ آسہِ یاد سُہ حدیٖث مُبارک یَتھ منٛز رسوٗل صلی اللہ علیہ وسلم فرمو کہِ مسجِد ییٚلہِ ٲسِو یِوان، نَم چیٖز کھٮ۪تھ مہٕ ٲسِو یِوان، پرٛان روحَن وغیرہ وغیرہ، یِمَن ہٕنٛز بوے سۭتۍ اِنسانَن چھُ واتان تکلیٖف. پَتہٕ فرمو تِمو، فرمو کیٛاہ؟ اِنَّ الْمَلٰٰئِكَةَ تَتَعَظَّى مِمَّا يَتَعَظَّى مِنْهُ الْمَلَائِكَةُ اِبْنُ آدَم، کہِ اَمہِ سۭتۍ اِنسانَس تکلیٖف چھُ واتان، تَمہِ سۭتۍ چھُ کَمَن؟ فرشتَن تہِ تکلیٖف واتان. سوال چھُ یِم سٲنۍ کارِ بد چھِ، یِمو کارِ بدو سۭتۍ واتیٛاہ بیٚکِس اِنسانَس تکلیٖفٕے کِنہٕ سُہ گژھِ خۄش؟ پَتہٕ ییٚلہِ سُہ رُت آسہِ، سُہ رُت تٔمِس واتیٛاہ زیادٕ تکلیٖف کِنہٕ کَم؟ وۄنۍ ییٚلہِ فرشتہٕ آسَن کہِ رامَن کیٛاتِبیٖن یَعْلَمُونَ مَا تَفْعَلُونَ، تِمَن آسیٛا تکلیٖف واتان اَمہِ کھۄتہٕ زیادٕ کِنہٕ کَم؟ یی چھِ فرماوان علامہ ابن القیم رحمتہ اللہ علیہ، فرماوان یِمَن معزز لیکھَن والٮ۪ن ہُنٛد تھٲیِو خیال، یِمَن مہٕ واتنٲیِو تکلیٖف، تِکیٛازِ یِمَن چھُ تَمہِ سۭتۍ تکلیٖف واتان ییٚمہِ سۭتۍ کَمَن اِنسانَن چھُ تکلیٖف واتان. تَوَے کِنٮ۪تھ أکِس صالحہ سُنٛد کلام نقٕل کَرنہٕ آمُت حیا کِس بارَس منٛز، تِم ٲسۍ وَنان اہلن، ییٚلہِ صُبحٲے وۄتھان ٲسۍ دَپان ٲسۍ اہلن بِمَلٰٲئِکَتِ رَبِّی، یَتھ سٲنِس یَتھ أزکِس زبٲنۍ منٛز وَنو أسۍ کہِ بہٕ چھُس پنٛنِس پَروَردِگار سٕنٛدٮ۪ن فرشتَن کَران ویلکَم. اَمہِ پَتہٕ کیٛاہ؟ لا اُعظِمُکُم الْیَوْمَ خَیْرًا، آز کَرو نہٕ بہٕ خٲرٕ نِش تُہۍ محروٗم،
یعنی تُہۍ کیٛاہ ٲسِو یَژھان مےٚ نِش، بہٕ کیٛاہ گوٚژھُس کَرُن؟ رُت، تَمہِ رٕژرٕ نِش کَرو نہٕ بہٕ تۄہہِ محروٗم. خُدوٗ علی بَرکَتِ اللہ، أتی اوس دَپان رٔٹِو اللہ تعالیٰ سٕنٛدِس ناوَس پٮ۪ٹھ، تٔمۍ سٕنٛدِس بَرکَتَس پٮ۪ٹھ، ثُمَّ یَذْکُرُ اللہ، أتی اوس لاگان ذِکرُ اللہ کَرُن. یہِ چھُ یقیٖن کیٛاہ اوس؟ یقیٖن اوس کہِ فرشتَن خطاب کٔرِتھ کہِ تُہۍ کیٛاہ چھِو یَژھان، یعنی تُہُنٛد یَژھُن مطلب یعنی اللہ تعالیٰ سٕنٛدِ حُکمہٕ، اللہ تعالیٰ کیٛاہ چھُ مےٚ نِش یَژھان کہِ بہٕ کیٛاہ گوٚژھُس تۄہہِ ذٔریعہٕ تۄہہِ کُن حوالہٕ کَرُن. تہٕ اَمہِ پَتہٕ اوس دَپان رٔٹِو، پَتہٕ اوس ذِکرُ اللہ کَران. کٔژ حیا گٔے! یہِ گوٚو دوٚیِم حیا یُس زَن فرشتَن نِس أکِس اِنسانَس گژھِ آسُن. ترٛیٚیِم حیا الحیا اومِن الناس، یُس حیا گوٚژھ آسُن اِنسانَس کَمہِ نِش؟ اِنسانَن نِش. حُذیفہ رضی اللہ تعالیٰ عنہ فرماوُن چھُ لا خیر فی من لا یستحیی من الناس، فرمایا تٔمِس اِنسانَس منٛز چھُنہٕ کٕہٕنۍ تہِ خٲر یُس نہٕ لوٗکَن نِش آسہِ حیا کَران. لوٗکَن نِش حیا کَرُن چھُ اَکھ ضٔروٗرت، شرعی ضٔروٗرت، شرعی مُطالبہٕ. کانٛہہ اِنسان چھُ بازے بِلخصوٗص لۄکُٹ بَچہِ یا جوان سَمجھان، یہِ سَمجھان مےٚ کَتھ چھُ لوٗکَن شرم، أمِس چھِنہٕ پَتہ آسان بہٕ کیٛاہ چھُس یہِ وَنان، یا مطلب بازے چھِ یہِ سونٛچان یا وَنان ہُہ کُس گوٚو، یہِ کُس گوٚو، یہِ چھِنہٕ اِسلٲمی طریٖقہٕ کار کیٚنٛہہ. اَسہِ گژھِ اَتھ بارَس منٛز پَتہ آسُن کہِ یِم اَسہِ برونٛٹھ ٲسۍ تِم ٲسۍ سانہِ کھۄتہٕ اَتھ بارَس منٛز واریاہ برونٛٹھ. مےٚ چھِ اَکثر تۄہہِ یہِ مِثال دِژمٕژ بعض جوانَن منٛز یاد تہِ آسہِ، برونٛٹھ اوس یَتھ کٔشیٖرِ منٛز اگر کانٛہہ نوٚو پَلو لاگہِ ہا اَتھ منٛز کیٛاہ اوس گۄناہ اوسا کیٚنٛہہ نوٚو پَلو لاگُن؟ پَتہٕ ییٚلہِ کٲنٛسہِ بُزرگَس وٕچھ ہا یہِ بہران تٔمِس برونٛٹھ کِنۍ نیرنَس سۭتۍ، نٔیِس پَلوَس لاگنَس منٛز کیٛاہ گژھِ ہا پَتہٕ اگر زِٹھِس وٕچھہو بُزرگَس وٕچھہو؟ یہِ اوس سَمجھن یِوان. یہِ چھُس بہٕ پنٛنہِ لۄکچارٕچ تہِ کَتھ وَنان، یہِ چھُنہٕ تیٖژ زیادٕ 2-3 ہَتھ ؤری چھِنہٕ اَتھ گٔمٕتۍ. یہِ اوس سَمجھن یِوان کہِ یہِ چھُ أمِس ہاوان چال، یَتھ أسۍ وَنان یہِ چھُ حیاہَس خلاف أمِس بُزرگَس برونٛٹھ کَنۍ. یِتھَے پٲٹھۍ آسیو تۄہہِ وٕچھُن مَستوٗراتَن ہُنٛد تہِ الحمدُاللہ، یِم زَن سانہِ ماجہِ بیٚنہِ کورِ چھِ وٕنکٮ۪نَس تہِ چھِ الحمدُاللہ تِم یِم زَن یہِ حظ یہِ خاص کَر یِم زَن وٲنٛسِتھ خواتیٖن چھےٚ تِمَن منٛز وٕچھِو تُہۍ زیادٕ، تُہۍ کٔرِو پانَے مُقابلہٕ، تُہۍ وٕچھِو زیادٕ تِمَن منٛز زَن دۄہ کھۄتہٕ دۄہ اَسہِ ڈِگری تہِ زیادٕ رَچہِ، عہدٕ تہِ زیادٕ رٔٹ، دولت باقٕے چیٖز بَڑیو، تیوٗتاہ چھِ أسۍ حیا نِش دۄہ کھۄتہٕ دۄہ دوٗران. تُہۍ سٲری وٕچھان چھُو، اوٚبزٔرٕو کَران چھُو، تُہۍ وٕچھِو وٕنکٮ۪نَس تہِ اَکھ زَن بُزرٕگ خاتوٗن آسہِ، سۄ کَرِ لۄکٹِس بَچَس نِش بازے پَردٕ یا باقٕے چیٖز احتِیاط وغیرہ وغیرہ، مگر یُس تٔمِس بٔچی آسہِ یا بۄن بۄن یوٗتاہ أسۍ وَسان چھِ تیوٗتاہ چھُ مُشکِلات. یِہوٚے مَسلہٕ چھُ مَردَن ہِنٛدِ طرفہٕ تہِ، مَردَن ہِنٛدِ طرفہٕ تہِ یِژھٕے حالت. گۄڈنٮ۪تھ گژھِ اَسہِ گژھِ یہِ تہِ پَتہ آسُن کہِ حیا چھُنہٕ صرف مَستوٗراتَن خٲطرٕ کیٚنٛہہ، یہِ چھُ مَردَن ہِنٛدِ خٲطرٕ تہِ. بیٚیہِ گژھِ اَسہِ پَتہ آسُن کہِ حیادار معاشرٕ چھِنہٕ تَتھ خٲطرٕ آغاز مَردَن ہِنٛدِ طرفہٕ آسان، تِکیٛازِ یُس تہِ أسۍ وَنان چھِ سَماجَس منٛز کہِ ہے مطلب مَستوٗراتو کوٚر یہِ حظ یہِ معاشرٕ خراب، أکِس خاتوٗنہِ پَتہٕ کَنۍ چھِ 4 مَرٕد آسان، سُہ تَتہِ کَتہِ کھالو خطا أکِس خاتوٗنہِ، 4 مَردَن کیٛاہ دِمو، تِہُنٛد جُرُم کوٚت کَرو؟ تَوَے وٕچھِو تُہۍ حدیٖث مُبارک ییٚمیُک پَتھ کُن تہِ وَننہٕ آو، ییٚلہِ رسوٗل صلی اللہ علیہ وسلم جہنمیٖن ٲسۍ گٔنٛزراوان، تَتہِ ییٚلہِ گٔنٛزرووُکھ سۄ خاتوٗن یۄس مَردٕ سُنٛد رخت آسہِ اِختیار کَران، سۭتۍ گٔنٛزرو حظ بےٚ غٲرت مَرٕد. اِسلیے گژھِ اَسہِ یہِ پَتہ آسُن یُس یہِ اَکھ خاتوٗن چھےٚ، بازے أسۍ وٕچھان بے حیا رختَس منٛز، اللہ تعالیٰ کٔرِن سارنٕے مُسلمان کورٮ۪ن ماجَن بیٚنٮ۪ن حیا أسۍ زیٖنت نصیٖب، مَردَن تہِ کٔرِن بَنٲیِن اللہ تعالیٰ حیادار. یُس یہِ أسۍ وٕچھان چھِ مطلب بے پَردٕ بے حیا، یہِ گژھِ اَسہِ سَمجھُن یِم چھِ 4 مَرٕد بے حیا پَکان. یُس زَن تٔمۍ سُنٛد مول آسہِ، یُس زَن تٔمۍ سُنٛد بوے آسہِ، یُس زَن تٔمۍ سُنٛد نیٚچوٗ آسہِ، یُس زَن تٔمۍ سُنٛد خانٛدار آسہِ. اِسلیے یہِ چھُ یہِ حظ یِتھَے پٲٹھۍ دوٚیِم مَسلہٕ چھُ، یہِ چھُ طلبُک مَسلہٕ تہِ آسان. مطلب تۄہہِ آسیو پاے خاص کَر یَتھ زَمانَس منٛز چھُ کاروبار زَبردَست تھٔدِس پیمانَس پٮ۪ٹھ، تہٕ ڈِمانڈُک چھُ مَسلہٕ آسان. نَیہِ نَیہِ کَمپٔنیٖز، نٔے نٔے کاروبار کَتھ بُنیادَس چھِ سٔروے گۄڈٕ گژھان، کَتھ چیٖزَس چھِ ڈِمانٛڈ تَمے اَندازُک کَرو. ییٚلہِ أزکِس سَماجَس منٛز ڈِمانٛڈ چھِ وٕچھان أسۍ، یعنی لٔڑکہٕ کَتھ چیٖزَس چھُ ڈِمانٛڈ کَران، کورِ مول تہِ کَرِ کورِ تَتھ تَمی اَندازٕ تَیار. اگر تٔمِس پَتہ آسہِ کہِ میٛانہِ کورِ میلی نہٕ رِشتہٕ توٚتام یوٚتامَتھ نہٕ یہِ مثلاً نٮ۪مٲز آسہِ، دیٖندار آسہِ، باپردٕ آسہِ، باحیا آسہِ، سُہ کَرِ تَمی قٕسمٕچ. ٹھیٖک کہِ کانٛہہ دَپہِ نہٕ حظ دیٖنٕکٮ۪ن احکامَن تہٕ یِمَن چیٖزَن کیٛاہ چھُ پانہٕ ؤنۍ واٹ، تۄہہِ براہ راست باسہِ نہٕ تۄہہِ اَتھ واٹ، مگر اِنڈایرٮ۪کٹلی چھُ اَتھ واٹ.
مےٚ چھُ بار بار پیٚوان یاد سۄ اکھ بٔچی یۄس ٹھیٖک کمٲے ٲس گرس منٛز، سورس آف انکم اوس، سۄ ٲس گژھان نوکری کرنہِ، تٔمِس ٲس ٹھیٖک ٹھاک آمدنی، سۄ ٲس گژھان نوکری کرنہِ، یہِ حظ یہِ شاید 1500 رۄپیہِ ٲس تٔمِس تنخواہ. پتہٕ ییٚلہِ پرٛژھُکھ تٔمِس خاتوٗن تٔمۍ دوٚپہس ہے ژٕ کیازِ چھکھ یہِ ہسا ژےٚ کیازِ سوزان یہِ بٔچی 1500 رۄپیہِ تنخواہس خٲطرٕ؟ دوٚپُن ہے امہِ سۭتۍ یِنم وننم أمِس یہِ چھا مُلٲزِم، أمِس بنیم رِشتہٕ. یہِ کٔرِو تُہۍ پانے انداز. گوٚو نفر سنہِ نہٕ یتھ تہِ کہِ أمِس اگر انکم چھِ ٹھیٖک تہٕ ہورٕ چھُس حیاس تہِ رٲچھ، پرواے چھُنہٕ کینٛہہ، نہ سُہ سمجھِ، سُہ بوزِ نہ یہِ گٔژھ نیرٕنۍ نیرن واجے آس. تتھ سماجس منٛز کیاہ کمہِ طٔریٖقہٕ کرِ مول موج مجبوٗرن کورِ یہِ حظ یہِ، تٔمِس کمہِ اندازٕ کرِ سُہ تربیت؟ یِتھٕے پٲٹھۍ چھُ بیاکھ اکھ بٔچی ہُنٛد مےٚ یاد، تٔمِس دوٚپُکھ ہے سۄ ٲس پردٕ کران، دوٚپہس ہے ژےٚ کیازِ ترٛاونوتھن یہِ پردٕ؟ تٔمۍ ووٚن تورٕ دوٚپُن ہے أمِس ٲسۍ ونان ہمساے ہے ژٕ کیاہ بوٚڑ چھکھٕ، ژےٚ چھی پردٕ کرُن، ژےٚ چھی بُرقہٕ لاگُن. اس لیے یتھ سما یہِ چھُ سوشل پریشر اکھ، یہِ ہٮ۪کو نہٕ أسۍ نظر انداز کٔرِتھ. سوشل پریشر چھُ مرد تیار کران، سُہ چھُنہٕ خواتیٖن زیادٕ تیار کران، تِکیازِ پرٮ۪تھ کُنہِ سماجس منٛز چھِ الحمدُاللہ وٕنِس تام تہِ یِم حالات گٔژھِتھ تہِ چھِ ڈامِنٹ آسان مرد، یہِ وٕچھِو تُہۍ کُنہِ تہِ سماجس منٛز. اس لیے یہِ سوشل پریشر چھُ زیادٕ مردن ہٕنٛدِ طرفہٕ گژھان کھڑا. تَوَے کِنٮ۪تھ چھُ یہِ گۄڈنٮ۪تھ یہِ حیاہُک چیپٹر یُس چھُ، یہِ چھُ مردن ہٕنٛدِ خٲطرٕ تہِ تہٕ خواتیٖنن خٲطرٕ. مردس چھُ گۄڈٕ پانہٕ تہِ بنُن حیادار، نمبر اکھ. نمبر زٕ، خواتیٖنن ہٕنٛدِ حیاہٕچ ذِمہٕ دٲری تہِ چھِ بُنیٲدی طور تٔمسٕے پٮ۪ٹھ. تَوَے آو تٔمِس وَننہٕ قوٗ انفُسکُم واہلیکُم نارا. اس لیے حیا شرمہٕ حیا کِس بارس منٛز گژھِ نہٕ مرد بس یِہوے اَتھ حظ کورِ چھِ آز یِتھ پٲٹھۍ گٔمٕژ، بس ترٛایہِ پَنُن پان، پتہٕ دَپہِ نہ سا مےٚ چھَنہٕ کانٛہہ ذِمہٕ دٲری، ویسا نہیں. ژوٗرِم یُس زَن حیاہُک قٕسٕم چھُ، بٔلکہِ بہٕ اوسُس حیا لوٗکن نِش یۄس زَن کَرُن چھُ تَتھ بارس منٛز عرض کران. اِمام مُجاہِد رحمتہ اللہ ہُنٛد اکھ کلام چھُ، تِم فرماوان لو ان المسلم لم يصب من اخيه الا ان حياءه منه يمنعه من المعاصي لكفى. شو کِژھ کَتھ فرمو امام مجاہد رحمتہ اللہ، مجاہد بن جبر مُفسر، بوٚڑ بارٕ مُفسر، ابن عباس رضی اللہ تعالیٰ عنہ شاگرد، بوٚڑ بارٕ مُفسر، فرماوان اگر اکھ انسان، یہِ سمجھِو مُسلمان سٕنٛز کیاہ مِثال دِوان، فرماوان اگر اکھ مُسلمان بیٚکِس مُسلمانس نِش کِہیٖنۍ تہِ حٲصِل کرِ نہٕ سِوایہِ یُتُے کہِ تٔمۍ سُنٛد حیا رُکایہِ أمِس یِمو نافرمٲنیو نِش، لکفا فرمایہِ چھِ تٔمِس بٔڑ دولت تٔمِس نِش. یعنی مِثال کے طور پر اگر زٕ دوس آسَن یا بٲے بارٕنۍ آسَن، ہمساے آسَن، یِم آسَن نہٕ کانٛہہ وَنہِ ہے مےٚ کیٛاہ أمۍ سُنٛد سوچ، یا دوستہٕ سُنٛد یہِ دوٚپ مےٚ کیٛاہ أمۍ سُنٛد سوچ، فرمان مُجا اِمام مُجاہِد رحمتہ اللہ فرمان ژےٚ چھِ أمۍ سُنٛد ساروی کھۄتہٕ بوٚڑ سوچ یہِ کہِ اگر أمِس نِش حیا کٔرِتھ ژٕ بُرایو نِش وَتھ روزَن. اِنسانَس چھُنہٕ حظ اَکھ اَثر اَکھ پٮ۪وان ییٚمہِ ساتہٕ نَفر تٔمِس نِش یی، اَکھ عام نَفر لۄکُٹ تہِ تہٕ اللہ تعالیٰ سُنٛد چھُ فضل، ییٚلہِ أکِس اِنسانَس حیاہُک ہٮ۪س آسہِ لۄکٹِس بَچَس بَچَس نِش تہِ سُہ حیا کَران. گۄڈٕ گژھِ اِنسان عام پٲٹھۍ حیادارٕے آسُن، مگر بہٕ چھُس وَنان لوٗکَن ہٕنٛدِس حیاہَس منٛز چھِ لوٗکھ حیادار، بٔڑۍ حیادار تِم یِم لۄکٹٮ۪ن بَچَن نِش تہِ چھِ حیا کَران. وۄنۍ ییٚلہِ تٔمِس پیرَلَل آسہِ، پَتہٕ ییٚلہِ تٔمِس تھوٚد آسہِ، پَتہٕ ییٚلہِ یہِ رُت اِنسان آسہِ، أمۍ سُنٛد حیا کوٗتاہ بَچاو ہُمِس اِنسانَس گۄناہو نِش؟ فرمایو یہِ چھو بٔڑ دولت یۄس تۄہہِ أمِس مُسلمان بٲیِس نِش چھو میلان. ژوٗرِم حیا چھُ سُہ الاستحیاء من النفس، اَکھ اِنسان گوٚژھ کیٛاہ کَرُن حیا کَس نِش؟ پنٛنِس نفسَس نِش. اَتھ بارَس منٛز چھِ یَتھ وَنان چھِ عجیٖب و غریٖب کلام اَسلافَن ہٕنٛدۍ، اَمیُک نِچوڑ وَنہٕ بہٕ تۄہہِ یِہوٚے. سُہ گوٚو تِم چھِ دَپان اَکھ اِنسان گوٚژھ پنٛنِس نفسَس سَمجھُن، نفس یہِ گوٚژھ سَمجھُن کہِ یہِ چھُ اَکھ وجوٗد اَکھ، مگر وجوٗد یہِ خارِجی یَتھ أسۍ وَنو، زَن تہِ چھُ یہِ بیٛاکھ اَکھ نفر، زَن تہِ چھُ بیٛاکھ اَکھ ذات یۄس میٛانہِ بہٕ کُنُے زوٚن آسہٕ، بہٕ چھُس کُنُے زوٚن، مگر مےٚ چھُ سَمجھُن پَنُن نفسٕے چھُ مےٚ اَکھ ذات اَکھ، یہِ ذات چھِ مےٚ وٕچھان، اَتھ ذاتَس نِش چھُ مےٚ کَرُن حیا. یہِ ذات کانٛہہ حظ چھِ أکِس اِنسانَس آسان پَنٕنی، مگر ییٚلہِ تٔمِس یہِ ہیٚس گژھِ کہِ یہِ ذات چھِ یہِ چھِ مےٚ وٕچھان، وٕنکیٚس چھِ نفسٕچ کَتھ، رۄب سٕنٛز کَتھ کٔر اَسہِ گۄڈنِکِس نمبرَس پٮ۪ٹھ اللہ تعالیٰ نِش حیا کَرنٕکِس بارَس، وٕنکیٚس چھِ نفسٕچ کَتھ. ییٚلہِ اَکھ اِنسان نفسَس تہِ سَمجھِ اَکھ اینٹِٹی اَکھ، اَکھ وجوٗد اَکھ، اَکھ ذات اَکھ، پَتہٕ آسہِ تَتھ نِش تہِ حیا کَران، یہِ چھُ حیاہُک پَتہٕ اعلیٰ مقام آسان. تَوَے فرماوان بعض سلف من عمل فی السر عملا، یُس اَکھ اِنسان ژوٗرِ پٲٹھۍ کانٛہہ عمل چھُ کَران، یستحیی منہ فی العلانیہ، شرماوان چھُ سُہ عمل کَرنَس نِش ننہِ وانہٕ. کَتھ آیا سَمٕجھ؟
ژوٗرِ پٲٹھۍ چھُ یعنی کُنُے زوٚن اوس أمۍ کٔر کانٛہہ عمل. پَتہٕ کَرِ ہا یِہوٚے عمل یہِ اعلانیہ یعنی لوٗکَن تھی أمِس چھِ اَتھ منٛز گژھان شرم. سَمجھِزیو فرما فلے سلی نفسِہی اِندہو قدر, فرما أمِس چھَنہٕ أمِس تٔج نہٕ پنٛنِس نفسَس قدٕر کَرٕنۍ, کَتھ تَرِ فِکرِ, أمِس تٔج نہٕ پنٛنِس نفسَس قدٕر کَرٕنۍ, بٔلکہِ کینٛہہ علما چھِ دَپان کہِ اِنسانَس گوٚژھ ساروی کھۄتہٕ زیادٕ معزز آسُن کَمَن منٛز, مخلوٗقاتَن منٛز پَنُن پان. یعنی مِثال کے طور پر, مِثال کے طور پر بہٕ کَرٕ ییٚمِس شخصَس نِش حیاتہٕ برُکہٕ بُرایو نِش, ٹھیٖک, مگر تِم دَپان اَتھ بارَس منٛز ژےٚ گوٚژھُے ساروی کھۄتہٕ زیادٕ معزز آسُن پَنُن نفس لوٗکَن منٛز. تہٕ لوٗکَن منٛز ییٚلہِ ژےٚ ساروی کھۄتہٕ زیادٕ پَنُن نفس معزز آسہِ, یہِ چھُنہٕ تکبُر خٲطرٕ آسان کینٛہہ, یہِ چھُ بُرایو نِش پَتھ روزٕ کِس سِلسِلَس منٛز. اِنسان شرمہِ اَمہِ ساتہٕ پنٛنِس نفسَس نِش, مےٚ پَزِ نہٕ یہِ کَرُن, نٔتیٖجہِ نیرِ سُہ گژھِ پرہیزَس قریٖب, تقواہَس قریٖب. تہٕ یِمَے چھِ تِم احکام یُس نِچوڑ اوسُس بہٕ تۄہہِ یَژھان عرض کَرُن حیا کِس بارَس منٛز, کہِ اللہ تعالیٰ ہَس نِش حیا, فرِشتَن نِش حیا, حیا لوٗکَن نِش حیا, بیٚیہِ پنٛنِس نفسَس نِش حیا. یہِ سورُے چھُ أکِس اِنسانَس اُباران رٕژَن احکامَن تہٕ اعمالَن ہِنٛدِس اہتِمامَس پٮ۪ٹھ, بیٚیہِ بُرٲیَن ہِنٛدِس پرہیزَس پٮ۪ٹھ. اللہ تعالیٰ سُنٛد کَرو دعا سُہ دِیِن اَسہِ حقیٖقی معنان منٛز حیا دار بَننُک توفیٖق, بیٚیہِ یُس زَن بے حیٲیی بے شرمی ہُنٛد وٕنکیٚنَس سٲلاب چھُ اِنسٲنی سماجَس وَلناومُت, اللہ تعالیٰ دِیِن اَمہِ کہِ شَرٕ تہٕ فَسادٕ نِش نجات. وآخر دعوانا الحمد للہ رب العالمین.